ہیکو کہین کر مگر لکن پہ اکاؤنٹبلٹی اس تہ ہین کھڑا روزن 24 گھنٹے یت رات شور ووت کال گئی مجبور ریزولوشن انن پتہ تر خاطر لکن پان نیرن خدا رچھن یہ نارملائز گژھِ سچویشن پگہ آسو سٹیٹ گژھِ نیوک سورے امہ پتہ یُتھُے أسۍ ہیکو پریشر بلڈ أسۍ ہیکو کہین کر مگر یتھ اسمبلی مز پانی سڑک بجلی بے روزگاری لیفٹنٹ گورنر سانہ کھت اصل گژھِ نریگہٕچ کام سوچھ بھارت لیٹرین تم بٲگرٲے بی جے پی ین سانہ کھت اصل پٲٹھۍ یہ مسئلہ اس وقت سینٹیمنٹس کا ایسپریشنس کا تمن 50 سیٹ اس لیے سوال کرو اس تہ کرو سوال اگر اس غلطی کرو سجاد صوبس تہ خورشید صوبس تہ فیاض صوبس تہ نائک صوبس تہ شبیر کلی صوبس تہ ایک بندے پہ سوال کرو مگر 50 ممبرن بی جے پی کن 3 ممبرن اس لیے ساری ونکس پہ سارے گزارش کران کہ لکن پہ سوشل میڈیا پہ نیرن ونکس الیکشن دلیل کی کہین الیکشن کوئی مسئلہ نہیں ہے اگر یہ ریزولوشن آج اس ترو پیپلز لکن ہند ریزولوشن اس کر روز 2 بجے تین رات لکن سی کت 2 بجے تین تیوژا مشورہ لکھ اگر یہ ریزولوشن یم ایکسپٹ کرن اس مان یہ نیشنل کانفرنس یہ نوائے صبح پہ کرو سپورٹ نیرو ان سوت اس کو یہندس ویگ ریزولوشنس رات سپورٹ کیا بی جے پی کس کن چیز کرو سپورٹ مگر آرٹیکل 370 35A سٹیٹ ہوڈ کر مینشن ات مز سپیشل سٹیٹس کر مینشن ات مز بیٚیہِ کٔرِنۍ 5 اگست اسٹرانگیسٹ ورڈن مز کنڈیمنیشن اس کے بعد اگر آپ اس ہاؤس میں ناکام ہوتے ہو نیشنل کانفرنس کو